غروبِ آفتاب پتے گژھن سُہ مِنا کُن روانہٕ گژھُن۔ کوکُن؟ یا وَن سا بَنہِ؟ مِنا کُن گٔژھِ روان۔ کُن گژھِ روان؟ مِنا کُن گٔژھِ روان، مگر کَمہِ دۄہ؟ سبحان اللہ، سبحان اللہ، کیٛازِ؟ نبی پاکو فرموو صلی اللہ علیہ وسلم، 8 ذی الحجہ تھٲوِو یاد، صبح نمازِ طلوع آفتاب پتے یام ژٕ مِنا کُن روان گژھکھ۔ اہن حض میانہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ مِنا وات، اَتہِ کیٛاہ چھُم کرُن؟ دوٚپُن، ژٕ روزِ تلاوتِ کلامِ پاک کران کران، ژٕ روزِ نفل پران پران، قرآن مجیدٕچ تلاوت نفل روزِ پران۔ اللہ اکبر، اہن حض میانہِ نبی صلی اللہ علیہ وسلم، بیٚیہِ کیٛاہ چھُم کرُن؟ دوٚپُن، اَتہِ آسہِ ژےٚ کینٛہہ نٮ۪ماز تہِ ادا کرٕنۍ۔ مےٚ دوٚپمَس، میانہِ محبوب، کَم نٮ۪ماز؟ دوٚپُن، ظہر نٮ۪ماز تہِ چھے پرٕنۍ أتی، عصر نٮ۪ماز تہِ چھے پرٕنۍ أتی، مغرب نٮ۪ماز تہِ چھے پرٕنۍ أتی، عشاء نٮ۪ماز تہِ چھے پرٕنۍ أتی، صبح 9 ذی الحجُک فجر نٮ۪ماز تہِ چھے پرٕنۍ أتی۔ یہِ کٔمۍ کوٚر بیان؟ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ۔ سبحان اللہ، توجہ تھٲیِو۔ ظہر نٮ۪ماز تہِ آو أتی، عصر دِگر نٮ۪ماز، شام نٮ۪ماز، عشاء نٮ۪ماز، صبح فجر نٮ۪ماز تہِ۔ یوٚتُے نہٕ کینٛہہ، بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، یا وۄنۍ ذی الحجُک 9 تاریخ ووت۔ ذی الحجُک 9 تاریخ ووت۔ اہن حض میانہِ نبی صلی اللہ علیہ وسلم، دوٚپُن، اَتہِ نیرِ یِتھَے پٲٹھۍ طلوع آفتاب گژھنہٕ پتہٕ، اشراق نٮ۪ماز پرنہٕ پتہٕ۔ کۄس نٮ۪ماز؟ اشراق نٮ۪ماز۔ تلا مدِ نظرن حٲج صٲب، ژٕ کیٛاہ با پھیوٗرُکھ تِمن جایہِ مقامن، ژٕ کیٛاہ با ووتُکھ تِمن جایہِ پاکن، یِمن پنُن قدمِ مبارک ترٛٲومٕتۍ چھِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن۔ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلمن، مِنا پٮ۪ٹھ کوکُن نیرکھ وۄنۍ؟ عرفات۔ وَن سا، مِنا پٮ۪ٹھ کوکُن نیرکھ وۄنۍ؟ مگر 9 ذی الحجہ بعد طلوع آفتاب نماز اشراق پرنہٕ پتہٕ، یہِ نا جلد بٲزی گژھی، أڑۍ نیرن صُبحٲے، ژٕ نا نیرِ کینٛہہ، ژٕ تھٲوزِ قدر کلامِ رسول اکرم صلی اللہ علیہ وسلم۔ میٲنۍ نبی پاکن فرموو، نہ، نہ، طلوع آفتاب پتہٕ نماز اشراق پرنہٕ پتہٕ تُلزِ تشریف۔ نیرِ عرفاتس کُن۔ کوکُن نیرکھ؟ سبحان اللہ، کوکُن نیرکھ؟ مگر نظر کتھ کُن چھس؟ پتھرن بانس کُن۔ توجہ چھا مےٚ کُن؟ گۄناہ چھِ سۭتۍ۔ یِمن کٔر نہٕ وۄنۍ مغفرت ذاتِ پاکہِ حضرتِ۔ کعبُک طواف کوٚرُن، رۄبِ کریٖمن دوٚپُن، نہ، نہ، وۄنۍ حض چھُ مُلاقات باقٕے۔ ہتا ژٕ یا خٲلۍ ما ترٛاوتھ، عرف مِنا ووتُکھ، وۄنۍ نا گوٚو نہٕ مُلاقات۔ اہن حض میانہِ خۄدایہِ دوٚپُن، وَلہٕ وَلہٕ پَکھ وۄنۍ، وۄنۍ گوٚو عرفاتس کُن پَکُن۔ بیان کوٚر جناب رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ عرفاتس منٛز جلوٕ گر گٔژھِو، ییٚلہِ عرفاتس منٛز قدم ترٛٲیِو، اہن حض میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، اَتہِ کیٛاہ کرُن؟ دوٚپُن، ولا ولا بہٕ وَنَے، کم کٲم کر، کۄس کٲمہ کر اختیار میدانِ عرفاتس منٛز جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر علماء کوٚر بیان، دوٚپُکھ، مکہ سے منا، مکہ سے، وَن سا، مکہ سے منا، کم و بیش چھِ، اللہ اکبر، اللہ اکبر، اللہ اکبر، 5 اور عرفات سے 12 کلومیٹر۔ 5 کلومیٹر ہُتھ پٮ۪ٹھ ہُتھ، اور اَتہِ پٮ۪ٹھ کوتاہ چھُ عرفات پٮ۪ٹھ؟ سبحان اللہ، سبحان اللہ۔ اور عرفات چھِ اَتہِ پٮ۪ٹھ کۭتیاہ کلومیٹر؟ 12 کلومیٹر۔ بلکہ منا سے 2 میل مزدلفہ تک اور مکہ سے 7 میل مزدلفہ تک۔ یوٗت چھُ سفر۔ یوٗت چھُ؟ ہاں، یوٗت چھُ۔ سبحان اللہ، سفرِ محمود۔ یُس بیان کوٚر علماءو، یُس پانس تربیت دِژ جناب رسول اکرم۔ مگر میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ کائناتٕکۍ تاجدارن فرموو، صلی اللہ تعالیٰ علیہ وسلم، فرموون، یاد تھٲوزِ میانہِ جوانا، ہے صبا، ییٚلہِ میدان عرفات منٛز واتکھ، اللہ اکبر، امہِ دۄہ چھُ آسان پروردگار کائناتن میدان عرفات منٛز تختس پٮ۪ٹھ تشریف اوٚنمُت۔ ژےٚ اوسُے نا یتھ پننِس بغلت پانس کُن نظر، میانہِ خدایا، یِمو گۄناہ چھِم نا، مگر بیانا کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، امہِ دۄہ 9 ذی الحجہ چھُ پروردگار کائنات تشریف انان اتھ تختس پٮ۪ٹھ، اللہ اکبر، شاہی تختس پٮ۪ٹھ۔ یہِ حض چھُ آسان ؤریس منٛز اکھ دۄہا، میانہِ جوانا، میانہِ حٲج صٲبا، کٹرا کٔرِتھ۔ توجہ تھٲوِو پانہ اکھ ہے تاکھ کیازِ؟ دوٚپُن، یا پروردگار کائنات جلوٕ گر اتھ تختس پٮ۪ٹھ گژھان چھُ، امہِ پتہٕ چھُ أمِس حٲج صٲبس آلو دِوان۔ کس؟ ہے وَن سا۔ ہے مُلکہِ کشمیر پٮ۪ٹھ غلام محمد صٲب یِنہٕ والہِ، عبدالسلام صٲب یِنہٕ والہِ، ہے فلٲنی مُلکہٕ پٮ۪ٹھ یِنہٕ والہِ، وَن سا پکھ نزدیٖک، وَن سا کیٛاہ دٔلیٖل؟ بیان کوٚر جناب رسول اکرم صلی اللہ علیہ وسلمن۔ دوٚپُن، یہِ چھُ دَپان، میانہِ پروردگارا، بس معلوم چھُے، أمۍ اوس نا فرمومُت رسول پاکن سۭتۍ کیٛاہ یی، سۭتۍ چھِم یِم گۄناہ، اے میانہِ پروردگار کائنات، میانٮ۪ن یِمن گۄناہن کر مغفرت۔ میانٮ۪ن یِمن، ہے وَن سا، کیٛاہ یہِ بیان کوٚر ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ییٚلہِ آو میدان عرفات منٛز ووت، کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم، کیٛازِ فرمووُکھ عرفات کِس میدانس منٛز اتہِ قیام کرُن، اتہِ راتس روزُن، اتہِ رٲتۍ راتس قیام کرُن، یا چھُ رُکنِ اعظم، ییٚمِس یہِ قیام پھُٹ، یُس نہٕ میدان عرفاتس منٛز ووتُے، سُہ گژھِ زانُن میون حج گوٚو نامُکمل۔ میون حج گوٚو۔ کیٛازِ بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ، ابو ہریرہ روایت کران، دپان، ییٚلہِ اوٚت ووت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، لیکن کتابن اندر چھُ آمُت، اتہِ پرِ زٕ نماز۔ کٔژ نماز آیہِ پرنہٕ بلال؟ زٕ نماز پرِ۔ اللہ اکبر۔ مگر حضرت بلال حبشی رضی اللہ عنہ، یِمن فرموو رسول اکرم صلی اللہ علیہ وسلم، دِ سا اذان۔ کیٛاہ جی؟ اذان دے بلال رضی اللہ تعالیٰ عنہ۔ بلال حبشی رضی اللہ تعالیٰ عنہ، یا اذان دِژ، نبی پاکن پرنٲو نماز، مگر فرماوان نمازِ ظہر تہٕ نمازِ عصر آو یکجا پرنہٕ۔ ییٚتہِ چھِوا سٲری اَکٕے بانگ آیہِ۔ مگر نمازِ ظہر، کٲشِر پٲٹھۍ پیشن، تہٕ عصر کوٚر یکجا حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُلہِ پنٕنۍ دستِ مبارک میٲنۍ کائناتٕکۍ تاجدارن حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن۔ مگر کتابن اندر آمُت، میانیو جوانو، میانیو بزرگو، امہِ آیہِ کوٚر دعا حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یا نبی پاکو، یعنی دعا لوٚگ کرنس نمازِ پٮ۪ٹھ، فرماوان، یام آفتاب لوٚگ لوزنہِ، اوٚتامَتھ چھُ دعا کران جناب محمد رسول اللہ۔ لیکن کتابن اندر آمُت، 4.5 گھنٹن کوٚر دعا رسول کریم۔ کٔژن گھنٹن؟ 4.5 گھنٹن چھُ مکمل دعا کران، یوٗتاہ زیوٗٹھ دعا حضرت جناب محمد۔ دعا کران کران یام کائناتُک تاجدار صلی اللہ علیہ وسلم گٔے یِمن صحابن ہٕنٛز جماعت چھِ سۭتۍ، عمر فاروق اعظم رضی اللہ تعالیٰ عنہ چھِ سۭتۍ۔ لیکن فرماوان، یام دعا مۄکلووُن کٔرِتھ،